پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز چھِ بھارتی قٲبض فوجٕچ قتل و غارت گری، لوٗٹھ مار تہٕ بے واے انسٲنی حقوٗقن ہٕنٛزن پامٲلین ہُنٛد سلسلہٕ بٔڑِس پیمانس پٮ۪ٹھ بدستوٗر جٲری۔ ہرگاہ بھارتی قٲبض فوجچہِ درندگی ہُنٛد ابتدا 27 اکتوبر 1947 منٛز بھارتی جبری فوجی قبضہٕ کہِ گۄڈٕ دۄہ پٮ۪ٹھٕے سپدان چھِ، ییٚلہِ سرینگر ایئرپورٹ وسنہٕ پتے بھارتُک قٲبض فوج عام وتہٕ گتھ بے گُناہ کٲشرٮ۪ن نیبرِم حملہٕ آور تہٕ در انداز قرار دِتھ انہِ کھلہِ گولہٕ چلٲوِتھ شہید کران چھِ۔ پٔتمٮ۪ن 75 ؤرین دوران سُہ کُس ظُلم تہٕ تِم کٕم یچھ تہٕ سامرٲجی حربہٕ چھِ، یِم نہٕ بھارتن کٲشرٮ۪ن ہٕنٛزِ حقہِ خود ارادچہِ تحریٖکہِ ختم کرنہٕ باپتھ آزمٲوۍ نہٕ۔ مگر بھارت گوٚو نہٕ پننہِ ظٲلمانہٕ فوجی طاقتہٕ کہِ استعمال باوجود کٲشرٮ۪ن ہٕنٛدِ دِلہٕ منٛز جذبہ حریت ختم کرنس منٛز کامیاب۔ تاہم 5 اگست سنہٕ 2019 کہِ مودی حکوٗمتہٕ کہِ غٲر جمہوٗری تہٕ یک طرفہٕ اقدام کِنۍ ییٚتہِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛز خصوٗصی ٲیٖنی حیثیت ختم کرنہٕ آیہِ، تتہِ آیہِ 10 لچھ قٲبض فوجچہِ تعینٲتی کِنۍ مقبوضہٕ جوٚم تہٕ کٔشیٖر أکِس فوجی چھاونی منٛز تبدیٖل کرنہٕ۔ وۄنۍ چھُ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز عملاً بھارتی فوجی راج نافذ کرنہٕ آمُت۔ بھارتی قٲبض فوجس ہرگاہ Armed Forces Special Power Act کِنۍ کٲشرٮ۪ن ہٕنٛزِ نسل کشی باپتھ گۄڈے حدرس خصوٗصی اختیارات دِنہٕ آمٕتۍ ٲسۍ، مگر 5 اگست کہِ اقدام پتہٕ چھِ بھارتُک قٲبض فوج کٲشرٮ۪ن انتقٲمی کاروٲیی رٔنٛگۍ ظُلم و ستم تہٕ قتل و غارت گری ہُنٛد نشانہٕ بناوان۔ گرٕ گرٕ تلٲشی ہٕنٛدِ بہانہٕ لوٗٹھ مار کرُن، لُکھ دگمارٕکۍ نشانہٕ بناوٕنۍ، عفت ماب کٲشرٮ۪ن خواتیٖنن سۭتۍ دست درٲزی کرٕنۍ، ییٚتہِ بھارتی قٲبض فوجُک مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز اکھ معموٗل بنیومُت چھُ۔ تتہِ چھِ کٲشِرۍ نوجوان رٹنہٕ پتہٕ فرضی جھڑپن منٛز مُجٲہِد یا مُجٲہِدن ہٕنٛدۍ حمایتی آسنہٕ کہِ ہاژِ سٮ۪ٹھاہ بے دردی سان شہید کرنہٕ یِوان۔ انسٲنی حقوٗقن ہٕنٛزو عالمی تنظیٖمو تہٕ اقوام متحدٕکۍ انسٲنی حقوٗقن ہٕنٛدۍ کمشنن تہِ کوٚر بارہا پننٮ۪ن رپورٹن منٛز یہِ اعتراف زِ بھارتُک قٲبض فوج چھُ نہ صرف بے واے انسٲنی حقوٗقن ہٕنٛزن سنگین پامٲلین منٛز ملوث، بلکہ بھارتُک قٲبض فوج چھُ جنگی جرٲیمن ہُنٛد تہِ مرتکب سپُدمُت۔ لہذا یِہوٚے چھُ وق زِ عالمی برادری پزِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز جٲری بھارتٕچہِ ریاستی دہشت گردی روٚٹ کرنہٕ حوالہٕ فی الفور پنُن مؤثر تہٕ عملی کردار ادا کرُن۔